رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھٔلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُت پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ وۄنۍ کیٛازِ چھِو تُہۍ خۄدا رٔچھِن پریشان؟ گٔژھِو تُہۍ خۄدایَس حوالہٕ شہر، لال ترٛٲوۍتون ییٚتی۔ نہ حظ، تہِ کَتہِ ہیٚکہِ بٔنِتھ؟ أسۍ ہٮ۪کو أمِس بغٲر روٗزِتھ؟ ژٕ کیٛاہ چھُکھ وَنان؟ لالَس واتہِ نا ییٚتہِ خدمتٕے؟ کٔتِج جایہِ 10 بُڈَن کَرِ خدمت ییٚتہِ؟ تہِ کَرِ تیٖژاہ چھُ خۄش راتہٕ پٮ۪ٹھ زِ لالُن عیال آو یور۔ غفار کاکا، مےٚ حظ چھِ پَتہ، لالَس واتہِ ییٚتہِ تہِ خدمت، مگر أسۍ روزو نا تَتہِ أتی۔ اَہَن سا، توٚتام کیٛاہ گوٚو؟ ٲخٕر اولادے چھِوس۔ لالا، ژٕ تہِ وَن کینٛژھا، ٲخٕر ژٕ چھُکھ نہٕ کَتھٕے کَران۔ یِم ہسا عٲش تہٕ آرام مےٚ تَتہِ چھِ، تِتھی ٲسۍتن پرٛٮ۪تھ کٲنٛسہِ بَبَس تہٕ ماجہِ نصیٖبَس۔ وۄنۍ گوٚو خبر مےٚ کیٛازِ چھُنہٕ لگان۔ خبر ژےٚ کیٛازِ چھُے ییٚمہِ شُرژُک پھیران؟ اَہَن سا، ییٚتہِ کیٛاہ چھُ؟ رب، ریڈ تہٕ چارٕ اوس۔ ژےٚ ما چھے خبر ییٚتہِ کیٛاہ چھُ تہٕ تَتہِ کیٛاہ چھُ؟ ییٚتہِ چھُکھ ژٕ، ییٚتہِ چھِ کٔتِج، ییٚتہِ چھِ خۄرش۔ محمد کھارٕنۍ، علی دونی، بیٚیہِ یِم سٲری۔ ییٚتہِ چھِ اَمپرے، مۄکھٕ موج، ولی شیخٕنۍ، فتحٕنۍ، بیٚیہِ یہِ سورُے گام۔ تَتہِ چھُنہ کانٛہہ؟ دَپان ہے، تَتہِ چھِ کم کم کُلاچھ روزان۔ آسٕنۍ، بہٕ زانَکھ نہٕ کینٛہہ۔ تَتہِ ییٚلہِ کانٛہہ مَران چھُ، تٔمۍ سٕنٛز خبر چھِ اخبارن منٛز چھپان۔ اَتی چھِ کٲنٛسہِ کٲنٛسہِ پَے لگان، سُہ کَتہِ کانٛہہ مَرِ۔ اکھ ہمسایہِ نیرِ قبر کھننہِ، بیٛاکھ اَنہِ کفنہٕ، بیٛاکھ دِیہِ غسل، تہٕ سارے ہمسایہِ بایہِ کرن اِکوٹہٕ سٔمِتھ وَدُن ترٛٲومُت۔ تیٚلہِ کیٛاہ؟ یُس موٗد تہٕ سُہ موٗد پانَس۔ کاکا، سۄ کتھ نہ حض چھنہٕ۔ یہِ حض چھِ دراصل یِمن نوٮ۪ن کالنین منٛز لوٗکھ مُختٔلِف علاقو پٮ۪ٹھ روزنہٕ خٲطرٕ آمٕتۍ۔ تَمہِ کِنۍ چھُکھ نہٕ پانہٕ ؤنۍ تیوٗتاہ یُن گژھُن، آمد رفت۔ نتہٕ حض چھنہٕ سۄ کتھ۔ تیٚلہِ سا ژٕے پرٛژھنٲوِس بابتھٕرس۔ ژےٚ چھیا زانٛہہ یِتھ کٔنۍ کٲنٛسہِ ہمسایہِ سٕنٛدِ چاے چٔمٕژ؟ ییٚتہِ چھا اَسہِ کانٛہہ فرق؟ غفار کاکُن گرٕ چھُ اَسہِ پنُن گرٕ۔ یَوٕ چھُے ژےٚ مول شہر وٲتِتھ ڈوٚلمُت۔ اَسہِ چھا زانٛہہ کانٛہہ چیٖز الگ الگ کھیوٚمُت؟ سۄ جنت گارِنۍ ٲس تُہنٛزِ لیٚجہِ منٛز پانے چیٖز کڑان۔ مگر مےٚ چھِ لالس اکھ کتھ پرٛژھٕنۍ۔ کیٛاہ سا نا؟ اَکہِ دۄہ کریوُے ژےٚ أمِس زارٕ پارٕ یِنہٕ ژٕ گام آکھ۔ دوٚپمَے راتس روز تہٕ یہِ۔ مگر زن لٔگی کٔنڈۍ۔ دوٚپُتھ ییٚمی دمہٕ چھُم شہر واتُن۔ تَمہِ دۄہ کیٛاہ اوس تہٕ از کیٛاہ چھُنہٕ ییٚتہِ؟ تَمہِ دۄہ اوس تَتہِ عمران۔ سُہ تہِ سوٗزُکھ کَتھ تام شہرس۔ یہِ تہِ سوٗنٛچُکھ نہٕ، سُہ چھُ اَسہِ سٲرسٕے قبیٖلس منٛز تارُک۔ کُنہِ أچھ کاش۔ ہے، تۄہہِ کیٛاہ رووُ؟ کٔرِو ژھۄپہٕ۔ یہِ ہا چھُ گۄناہ۔ سُہ آسہِ وارٕ کارٕ بِچارٕ پننِس کارس۔ اَدٕ، تۄہہِ لوگوُ وَدُن۔ کاکا، تس اوس نہٕ حض راتھٕے یُن۔ تتہِ ما اوسُس کٕہٕنۍ؟ اسہِ ما تھوٚو لالن حواسٕے پانس اَتھِ؟ دروازس دیُت قُلُف تہٕ درٛاے۔ ایئرپورٹ حض چھُ۔ کٔژ پونٛسہٕ؟ 150 رۄپیہِ۔ پٔکِو۔ مگر جلدی پہم۔ ہے، تُلو وٕچھِو رلہِ ما فون۔ گۄڈٕ بہٕ کُس دُشمن اوسو؟ تۄہہِ تھوٚوُ تٔمۍ سُنٛد یُن مےٚ نِش ژوٗرِ۔ ہتہٕ حظ، اَسہِ حظ وَنیو ییٚلہِ تۄہہِ اچانک وٕچھُن، تۄہہِ گژھیو زیادٕ پَہَن خوشی۔ اَسہِ کَتہِ ٲس پَتہ یَتھ گژھِ یہِ؟ تیٚلہِ سا وٕچھِو رَلہِ ما۔ دوٚپمَے سا وۄستا، ژےٚ چھےٚ نا کانٛہہ وَتھ ایئرپورٹ گژھنَس تام؟ نہ حظ، پَکَے آسان یِم ہوٲیی تُلان، مگر چھَم نہٕ کَرَس کیٛاہ۔ کیٛاہ تام چھُ ٹینشن، پرٛٮ۪تھ کانٛہہ کٲم چھِ اُلٹہٕ گژھان۔ I don't know what to do. دوٚپمَس ہے، ہے، دَپسا پَکھ، پَکھ سا وۄنۍ۔ أکیٛاہ گٔے وَتھ نیران۔ تَلہٕ سا بیٚیہِ کر ٹراے۔ ہیلو۔ ہیلو عمران۔ بیٹا، where are you? بہٕ چھُس ایئرپورٹ نیٚبرٕ کَنہِ۔ اچھا، ایئرپورٹس پٮ۪ٹھ۔ ژٕ آکھا؟ اَسہِ ٲس نا ژٕ وانکھ راتھ۔ أسۍ ٲسۍ سخت پریشان بیٹا۔ سپیکر کٔرِو اَتھ آن۔ ہتا جِگر ووٚنمَے یا لَگہِ ہا رٮ۪تھ چیٚپہِ آوکھا؟ بہٕ ٲسٕس راتَس پریشان۔ ماما، بہٕ درٛاس واپس۔ واپس؟ کیٛاہ؟ What is this, Imran? ژےٚ چھےٚ نا پتہ زِ چانہِ واپس گژھنہٕ سۭتۍ کۭتیاہ مُشکلات گژھن؟ Dad, commitment is commitment. Dad, مےٚ چھُ تۄہہِ ووٚنمُت صرف، بہٕ یِمہٕ صرف دۄن دۄہن ہٕنٛدِ خٲطرٕ۔ اور میں سیم ڈے گھر پہنچا، لیکن آپ لوگ تھے نہیں وہاں پہ۔ ڈیڈ، تۄہہِ چھَنہٕ پتہ میری حالت کیا ہوئی۔ با لگے رتھ چیٚپہِ۔ اَسہِ اوسُے لالہٕ روومُت چانی پریشٲنی منٛز۔ ہاں؟ کیٛاہ؟ بلا ما روو اَسہِ، با لگے بلاے ولا واپس۔ لالہٕ؟ لالہٕ چھا وۄنۍ ٹھیٖک؟ یہِ کیٛاہ چھُ ییٚتی مےٚ نِش؟ کَتھ کَرکھا بیٹا؟ آ، دِیوٗس فون۔ ہیلو۔ ہیلو، ہیلو، لالا، لالا، السلام علیکم۔ لالا، ژٕ چھُکھا ودان؟ بہٕ حظ چھُس ٹھیٖک۔ اگر نہٕ جلدی آکھ، پتہٕ نہ وٕچھکھ نہٕ لالُن بُتھ، پتہٕ نہ وٕچھکھ نہٕ لالُن بُتھ۔ لالا، لالا، ژٕ مہ ہےٚ وَدُن۔ أکیٛاہ بہٕ پھیرٕ واپسٕے۔ وات جل جل، وات جل جل۔ لالا، أکیٛاہ مےٚ لَگَن 10 مِنَٹ۔ دِیِو تُہۍ مٔمی اَتھِ فون۔ ہیلو مما، کُنٛز چھےٚ مےٚ تھٲمژٕ نیٚبرٕ کَنۍ پِلرَس پٮ۪ٹھ۔ أکیٛاہ مےٚ لَگَن صرف 10 مِنَٹ۔ أکیٛاہ بہٕ تہِ ووتُس۔ ہتا لٔجۍ بَلاے، راتَس ہا اوسُکھ وَرَنڈاہَس پٮ۪ٹھ شۄنٛگمُت۔ وٕچھ، اَسہِ ما آیہِ عقل، أتی آسہِ یہِ کُنٛز تھٲمٕژ، نَتہٕ آسہِ ہے دروازَس سِلِپ تھٲمٕژ لَگٲوِتھ۔ اوکے۔ وۄستا، گژھ واپس جلدی۔ گیٹس اوس قُلُف یَلَے۔ اِمو صٲب چھُ گۄڈٕنیتھٕے ووتمُت۔ پتہ ووٚنوے حظ زُو۔ اِمو! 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 لالا! عمران اوٚنوے جِگر۔ عمران، پاپا بھی کھڑے رہا ہوں میں۔ Dad, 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 I love you, Dad. دوٚپمَے، اِمو، اَسہِ ہا دوٚپ ژٕ چھُکھ گۄڈَے آمُت۔ مگر لالا، بہٕ چھُس وۄنۍ پکان۔ مگر اگر ژٕ وۄنۍ پکان چھُکھ تہٕ گیٹس کٔمۍ کوٚر قُلُف؟ مےٚ کَتہِ چھِ پتہ؟ گوٚو اَمیُک مطلب أسۍ چھِکھ لوٗٹمٕتۍ۔ ہاں؟ اکھ مِنٹ، کٔمۍ سا؟ وَن بہٕ وَنہٕ۔ لالا، لالا، یہِ چھُ دروازٕ یَلَے۔ چلو، یِمو، یِمو، ژٕ ما آس۔ گۄڈٕ آس بہٕ۔ یہِ کیٛاہ؟ ہۄ کیٛاہ ژوٗر، ژوٗر حظ، ژوٗر حظ، ژوٗر حظ۔ رٹنٲیِو نہٕ حظ۔ وۄنۍ وَن حظ ژھۄپہٕ کٔرِو۔ پوٚز چھے وَنان، رٹناوُن۔ Oh, Farida, why don't you understand? چھَنہٕ سُہ صوٗرت حال۔ پتہ چھا کُس چھا کیٛاہ چھُ؟ ڈیڈ، پُلیٖسَس کرو فون۔ ییٚتہِ چھَنہٕ سُہ صوٗرت حال۔ اَتھ گوٚو بہتر کٔرِتھ ڈوٚل لاگُن۔ مےٚ چھُ باسان، احسان چھُ بنیومُت۔ اہن سا، وٕنکٮ۪ن زن گٔیَس تھوٚد۔ بیٚیہِ ساتہٕ کیٛاہ پَزِ یہِ؟ لال صٲب، مےٚ ووٚن نہٕ حظ، اَتھ چھِ بہتر ژھۄپہٕ کَرٕنۍ۔ اَدٕ سا ژھٕنِو حظ بَلاے، کٔرِو یہِ سامان ٹھیٖک۔ کاکا، کاکا، کٔجی، کٔجی، کٔجی۔ کاکا، کٔجی۔ السلام علیکم غفار کاک۔ وعلیکم السلام گوٚبرا۔ وارے چھُکھ ژٕ؟ اہن ٹھیٖک پٲٹھۍ۔ بہٕ اوسُس اندر گوٚمُت۔ اَتہِ وُچھُم نہٕ کٕہٕنۍ۔ مےٚ دوٚپ خبر خٲرٕے چھا، تُہۍ کَتہِ؟ کِہیٖنۍ نا، کٔتِج نی لالُن تہٕ ڈاکٹر صٲبُن پانَس سۭتۍ۔ اَدٕ مےٚ وُچھ ییٚتٮ۪ن ژاپھ رَژھِ ہنا، مےٚ دوٚپ ڈاپھ ترٛاوو تام۔ تِم ٲسیا راتَس ییٚتہِ کِنہٕ ہُتہِ؟ نا، تِم ہا ٲسۍ ییٚتی۔ وٕچھِو تَتٮ۪نَس ہا ییٚتٮ۪نَس فرق کیٛاہ چھِ؟ مےٚ ہا چھُ باسان بہٕ شۄنٛگَس تٔتی۔ کیٛازِ تَتہِ تہِ ووت واریاہ کال کٲنٛسہِ شۄنٛگنَسٕے۔ ٲخٕر یہِ تہِ چھُ گۄنہٕے۔ ہتا وٕچھ تہٕ کیٛاہ گوٚو جان۔ بہٕ دِمَے تیٚلہِ راتَس توٚتُے۔ أتی کَرو مٲلۍ پٔتھٕر کَتھا باتھ۔ اَدٕ وٕچھ تہٕ کیٛاہ گوٚو جان۔ مگر اَکھ کَتھا وَنَے، بَتہٕ کھٮ۪مو سانہِ۔ ژےٚ چھُ گُسُر اَنی وۄنۍ ییٚتہِ۔ اَدٕ پَرواے کیٛاہ چھُ؟ مگر ییٚتہِ ہسا چھِ دارِ دروازٕ بنٛد۔ دَپان ہا، ییٚتہِ چھِ آسان روت ژوٗر پھیران۔ ہتا روت ژوٗر کیٛاہ، مظہر بہٕ چھُس یا یورٕ۔ اَسہِ حظ چھُ کوٚرمُت روندُک انتظام۔ وٕچھِو، تۄہہِ ہی جوان اگر ہٮ۪متھ کرِہن، اَسہِ نِہن یِمن ژوٗرن رٔٹِتھ۔ ژٕ وٕچھ تہٕ رب مٔتھِتھ کیٛاہ کڑہوکھ أٹۍ أٹۍ گامس۔ ہتا وۄنۍ کیٛاہ کرِ سون رٔٹِتھ اَنُن؟ تۄہہِ ییٚلہِ وۄنۍ روندُک انتظام چھُو کوٚرمُت، مگر اکھ کتھا ونے غفار کاکا، یہِ کیٛاہ سا کوٚروٕ تۄہہِ سٮ۪ٹھاہ جان۔ نیر، ژٕ کر کٲم، أسۍ گژھو یپہٕ۔ عادل! او، بھائی جان۔ او عادل، کوٚرُتھ ژےٚ چکرا وکرا؟ آ، کوٚرُم۔ بھائی جان، مےٚ چھُ پنُن گام سٮ۪ٹھاہ خۄش کران۔ بہٕ اوسُس سٲرسٕے نظر دِوان۔ اتھ کیٛاہ ونان، سٮ۪ٹھاہ جان۔ اصل کوٚرُتھ۔ یہِ گام چھُ سورُے سون ماتحت۔ أسۍ چھِ ییٚمہِ گامٕکۍ مٲلِک۔ اتھ کیٛاہ ونان، ییٚتِکۍ سٲری لُکھ چھِ سٲنۍ ماتحت۔ بوٗزتھا؟ بھائی جان، کیٛاہ مذاق چھُ کران؟ یِتھۍ یِم گامٕکۍ لُکھ چھِ، تِتھی چھِ أسۍ تہِ۔ اَسہِ چھَنہٕ پانہٕ ؤنۍ کانٛہہ فرق۔ عادل، کیٛاہ چھُکھ ونان؟ فرق چھِ وارٕ کارٕ۔ یِم چھِ سٲنۍ ماتحت۔ أسۍ ہے ییٚمہِ گامٕکۍ مۄقدم چھِ۔ چھا کِنہٕ نہ؟ بھائی جان، مۄقدم چھِ أسی۔ سٮ۪ٹھاہ جان۔ بس، اتھ کیٛاہ ونان، یُتُے اوسُس بہٕ ژےٚ نِش بوزُن یژھان۔ نیر کر عٲشا مٲشا۔ یُس چیٖز خۄش کری، سُہ کر استعمال۔ نیر، کر لوٗٹھ۔ اچھا۔ ژٕ کر تامَتھ یِم کِتاب بنٛد۔ دۄہَن دۄن چھُکھ ییٚتہِ۔ یِمَن دۄن دۄہَن تہِ چھے کِتابَے پَرنہِ۔ اوکے لالا۔ وَن سا تیٚلہِ کینٛژھا۔ کینٛژھا کیٛاہ وَنَے؟ تیٚلہِ اوسَے پاشا کَتھٕ وَنان۔ مگر وۄنۍ چھُکھ ژٕ خۄدایَس حوالہٕ بالغ گوٚمُت۔ وۄنۍ کَرو ژےٚ سۭتۍ بدل بدل کَتھ۔ چلو ٹھیٖک چھُ، تی نہٕ صحیح۔ تیٚلہِ وَن ژٕ بدلہٕ کانٛہہ کَتھا۔ ویسے لالا، مےٚ چھُ سارنٕے چانٮ۪ن کَتھَن مَزٕ یِوان۔ وَن ہا تیٚلہِ۔ لالا، نیکی اور پوچھ پوچھ۔ وٕچھ سا گوٚبرا، وۄنۍ چھُکھ ژٕ بوٚڑ گوٚمُت۔ وۄنۍ کَرہوے ژےٚ خانٛدر۔ اَسان کَتھ پٮ۪ٹھ چھُکھ؟ مےٚ ووٚنا غلط کینٛہہ؟ لا حول ولا قوت۔ تہٕ میون لالہٕ وَنے ژےٚ غلط۔ لالا، مےٚ سۭتۍ تہِ بیٛاکھ کَتھ تہِ وَنٕنۍ۔ آ، وَن سا وَن۔ لالا، مےٚ حظ چھُ PhD کَرُن، یعنی تحقیٖق۔ پَے چھے کَتھ پٮ۪ٹھ؟ آ، کَتھ پٮ۪ٹھ؟ لالا، مےٚ حظ چھُ PhD کَرُن گامہٕ کِس مِزازَس پٮ۪ٹھ، گامہٕ کِس نیچرَس پٮ۪ٹھ، یعنی گامُک لُکھ کیٛازِ چھِ ییٖتیٛاہ میٖٹھۍ آسان، تی چھُم نٔنراوُن۔ اَدٕ یہِ کُس بوٚڑ مسلہٕ چھُ؟ یہِ وَنے ژےٚ بہٕ دۄن دۄہَن منٛز۔ لالا، ہرگاہ یہِ دۄن دۄہَن ہُنٛد معاملہٕ آسہِ ہا نا، تیٚلہِ آسہِ ہا مےٚ کٔہۍ تام مۄکلیومُت۔ لالا، مےٚ چھِ ژےٚ بیٛاکھ کَتھ تہِ وَنٕنۍ۔